دُنیاہس منٛز کانٛہہ کرٛہُن، کانٛہہ سفید، یہِ چھُنہٕ مسلہٕ۔ مگر رۄبس ٲسۍزیو میون جگر گوش، مگر رۄبا، ییٚمہِ ساتہٕ قیامتس منٛز تُلکھ روے سیٲہی نِش نجات، سٲنۍ بُتھۍ تُلۍ زِ چمکوٕنۍ۔ دُنیاہس منٛز کانٛہہ چھُ کرٛہُن، کانٛہہ چھُ سفید، یہِ چھُنہٕ ڈِپینڈ کران۔ کانٛہہ چھُ زیوٗٹھ، کانٛہہ چھُ ژھوٚٹ قد، کانٛہہ چھُ أمیٖر، کانٛہہ چھُ غریٖب۔ دنیا میں یہ چیزیں نہیں چلتی ہے۔ دُنیاہس منٛز کیٛاہ، رۄبس قریب کیٛاہ چلان؟ ان اکرمکم عند اللہ اتقاکم۔ تقویٰ، خوف خدا۔ اَسہِ چھُ تھوٚمُت ناو، یُس سفید آسہِ، سُے چھُ نیک، نہ؟ ییٚمِس رنٛگ آسہِ کرٛہُن، سُہ شاید کیٛاہ؟ گۄناہ گار۔ حالانکہ سفیدی خوبصورتی کا نام نہیں ہے، بلکہ بہٕ چھُسو ونان، اگر سفید رنگ ہونا خوبصورتی کا نام ہے، کفن کو دیکھ کے ڈر پیدا نہ ہوتا۔ اگر کالا رنگ ہونا بدصورتی کا نام ہے، کعبہ کو دیکھ کے سکون نہ ملتا، آج بھی کالی غلاف پڑی ہوئی ہے۔ ہاں، یہِ چھُ الگ سوال۔ لباس اوس نبی کریم صلی اللہ علیہ وسلمس پسند سفید، مگر رنگ چھُ کٲنٛسہِ سفید، کانٛہہ چھُ کرٛہُن۔ اللہ تعالیٰ ہس نِش تقویٰ چلان کیٛاہ؟ ہاں، اگر سفید رنگ ہونا اللہ کے یہاں قبولیت کی علامت ہے، ابو جہل تباہ نہ ہوتا، گورا رنگ کا تھا، تباہ ہو گیا۔ لیکن وہاں رنگ روپ نہیں چلتا۔ بلال حبشی سیاہ رنگ کا تھا، حبش کا غلام تھا، بازی لے گیا، کیونکہ اللہ کا خوف دل میں تھا۔ دُنیاہس منٛز کانٛہہ کرٛہُن، کانٛہہ سفید، یہِ چھُنہٕ مسلہٕ۔ مگر رۄبس ٲسۍزیو میون جگر گوش، مگر رۄبا، ییٚمہِ ساتہٕ قیامتس منٛز تُلکھ روے سیٲہی نِش نجات، سٲنۍ بُتھۍ تُلۍ زِ چمکوٕنۍ۔ ییٚلہِ نبی کریم صلی اللہ علیہ وسلم فرمو، اعضائے بدن آسن میٲنِس اُمتس چمکان۔ اکھ صحابہٕ صٲب، ییٚمِس ناو چھُ حضرت ابو ہریرہ، کیٛاہ چھُس ناو؟ رضی اللہ۔ سُہ ییٚلہِ وضوَس منٛز نرِ اوس نا چھلان، سُہ اوس چھلان مژھٕ ہٮ۪تھ۔ کیٛاہ؟ پتہٕ اوس دپان پننٮ۪ن شاگردن، دپان اوس، "ہے، قیامتس منٛز ییٚمِس نرِ آسن زیادَے پہن چمکان، سُہ آسو بہٕ۔" کیٛاہ اوس سُہ؟ سُہ اوس یوٚتام چھلان نرِ۔ مگر چمکان آسن نماز گُزار، بے نمٲز کتہِ آسن تتہِ؟ یِم آسن انہِ گٔٹِس منٛز۔